منافق مرد اور منافق عورتیں ایک دوسرے کے ہم جنس یعنی ایک ہی طرح کے ہیں کہ برا کام کرنے کو کہتے اور نیک کاموں سے منع کرتے اور خرچ کرنے سے ہاتھ بند کیے رہتے ہیں انہوں نے اللہ کو بھلا دیا تو اللہ نے ان کو بھلا دیا بے شک منافق نافرمان ہیں شور وسندر تمام تعریف تمام حمد و ثنا ہن مستحق اللہ وحدہ لا شریک درود و سلام بر ذات محمد الرسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت المنافقون والمنافقات بعضهم من بعض منافق مرد منافق زنی یم چھ اکھ اکھ سن معاون آسان مددگار آسان ساتھی آسان سادن وول آسان یامرون بالمنکر یم چھ منکر رب سنی بغاوت دعوت دیوان و ینہون عن المعروف بیشیم معروفاتو نش رچو کامیو نش منع کران رکاوان و یقبضون ایدیہم بیشیم بخل کران پانون ات بان تھوان نس اللہ بی اللہ سبحانہ و تعالی مشراوان سورہ توبہ کس ات آیت مبارکہ سندر شو اللہ سبحانہ و تعالی ژور خصلت منافقن ہز بیان کران گوڈنش خصلت یامرون بالمنکر یم چھ منکر حکم کران منکرچ دعوت دیوان لکن اور ات خصلتس متعلق وچھ اس سابق جمعہ سندر دیم خصلت اس اللہ سبحانہ و تعالی ات آیت مبارکہ سندر بیان چھ کران و ینہون عن المعروف منافق چھ رکاوان منع کران معروفو نش نیکیو نش رچو کامیو نش یم چھ رکاوٹ تراوان یم چھ اڑچن پٲد کران یہ چھ منافقن ہنز دیم بر خصلت یس اللہ سبحانہ و تعالی بیان چھ فرماوان یم چھ لوکن نیکیو نش دور رٹان یم چھ لوکن ہندین دلن اندر شکوک تو شبہات پٲد کران یم چھ لوکن برونٹھ کن نیکی ہن تحقیر کران نیکی تمسخر وڑاوان یم چھ اللہ سبحانہ و تعالی سن یم احکامات چھ یمن پر عمل پیرا گسن والین رب سن واجبات رب سن فرائض یم واقعی طور احسن طریقہ سندر ادا کرن وول چھ آسان ات پر استقامت کرن وول چھ آسان یمن چھ یم بنیاد پرست انتہا پسند ناو یوان دین یہ چھ منافقن ہنز خصلت اور یہنز کوشش چھ آسان لکھ بے دین کرنچ یہنز کوشش چھ آسان کہ لکھ رکاون رچو کامیو نش شرعی پرد یس اللہ سبحانہ و تعالیٰ قرآن حکیم اندر بیان کور اکس زنہ خاطر شرعی لباس شرعی پرد یم سات پنہ گھر نبر قدم ٹھہرائے یا پنس گھرس اندر یم پرد کے احکام چھ امس منافقین شات سمجھان یہ ہسا چھ عذاب یم چھ لوکن بروٹھ کن باور کران یہ کہ یہ ہسا چھ عذاب تو یہ ہسا چھ قید زنین یہ چھ زنین پیٹھ یعنی بے جا پابندی نعوذ باللہ امہ قسم مغالطہ تراوین امہ اعتبار لکھ رکاون رچو کامیو نش یہ چھ منافقن ہنز دیم بر خصلت اور ییلہ اس لفظس پیٹھ غور کرو و ینہون عن المعروف ات منز چھ سو انسان تہ شامل سو پنس پانس مسلمان ونن وول کلمہ گو تہ شامل یس شعائر اسلام ریش تھون یا گوڑ ہور یزار تھون ات تمسخر کن مذاق آس اڑاون یہ منافقن ہنز خصلت دور حاضرس اندر چھ کثیر تعدادس اندر مسلمان مز موجود
آگو تمسخر کرن بیا گو مسلمان رکاوین امنش مسلمانن ہنن ذہنن اندر دلن اندر شکو کرن پادر یہ شن ضروری مسلمانن اندر شکوک پادر کرن یہ اس تمن کلچارا تھو کہا تھائی تھی کہا تھائی نکوین پروائشو آگو انسان چھو پان گوان آسان در مبتلا بیا آگو یہ چھو بیز دیوان گوان خوش داوان بلکہ چھ تیم تی انسان یہ وانن وائلن وانان چھ دبان چھ تشوی زیاد تمو ریز اوڑ آدھگی سوڑا کاٹ کرو اور سو چھ پانی نسمان چھ تیم لگ سمجھان اس سے چھ واری احزاد یعنی یہ تیس وانو ونکن کس اسطلاح سندر اچھ ویل ایڈوکیٹڈ پرسن یہ لکھ زن واقعی طور کہ من ہو انپڑ تا احمق انسان کائنات سندر شن کہیں کثیر تعداد گوشو دین چھ لیبل لگان الگ الگ نئی نئی طریق بنائے می دعوتک نوئی اسلوبا منہج نہ کنی دعوتک نئی طریق کار یم نہ بیانی کر نہ ربن نہ رسول صلی اللہ علیہ وسلم ام پت لوکن دعوت دین وین ہونا ان المعروف یم رکاون رچرنش تجی زور تو مدری ہے سکریپ کرن ضروری کی یہ چھ گوڑ ہری ہزار ضروری کی یہ اگر بون تہ اس پرواہ چھ کی یہ چھ منافقن اس خصلت کر رب العالمین بیان اور اوی ان میں صاحب کے جمعہ سندر منافق چھ ساری کو زر رسا اس اگر یہ کات کافر وائیں اس گسو بیک وقت یعنی مشتعل کہ کافرن کت کن وہ ریشس متعلق مگر یہ چانسی صفس مز چانی مسجد نماز یوان چشی شانہ با شانہ پکا چشی بسا زارے یہ چھو میون مگر یہ سو مولن دروت لاگا اوہ چھو منافق ساری کھوت خطرناک عذاب اور وکنس چھو واللہ العظیم موجود مسلمانن اندر یہ من منافقان خصلت چھ تیمن وچھو دوی بعض اوقات ریشتی تم وچھو تو بعض اوقات نمازن پابند مرکز ویل چھ منافق رب العالمین فرماوان وینہون عن المعروف یم چھ معروف ونی شروع کاوان لکن رسل نش رکاوان لکن اور رب العالمین کر تفصیل قرآن حکیم اندر بیان واریہن آیاتن اندر مثلا اک آیت کرم بیان رب فرماوان سورہ الانفال اندر اذ یقول المنافقون والذین فی قلوبهم مرض یلی ون منافقو بیئی تیمو یہنیز دل سندر مرضو اس یم بیمار دلو اس گر رہا اولائی دینو ہم یم ستروئی پانن دینن دو خسمز یہ چھو جنگ بدرک تذکر کرا رب العالمین منافقو ون گر رہا اولائی دینو ہم یم ستروئی پانن دینن دو خسندر کیا دو خسندر ترائین یم چھو ترہا تروہ درائمی اکی ساس سید مقابل کرنی آج تمن منافق صفت چھ تم آج تی ون تم ونو تو قیامت کس صبحس تان یہ مگر رب العالمین فرمان ومن یتوکل علی اللہ یس اکھا توکل کر اعتماد کر اللہ تعالیٰ ہس پہ مراد کیا ظاہری جائز اسباب چھ اختیار کرن مگر مومنین چھن اسبابن پہ اعتماد کرن مومنین چھ اعتماد کرن اللہ سبحانہ و تعالیٰ اس پر اور امیش مثال کر جنگ بدر صدر مسلمان ہو گئی فَإِنَّ اللَّهَ عَزِيزٌ حَكِيمٌ پس بے شک اللہ سبحانہ و تعالیٰ چھو زبردست غالب تو حکمت ہو ات آیت مبارکہ صدر شو رب سمجھاوان کہ منافقو ان تنساد مسلمانان گر رہا اولائی دینو یہ مطلب پانی دینن دوخ صدر تو یہ شو نفر دو نفر وو نفر زہا چیم یم چھ درامت اکی ساس سید مقابل کرن خاطر اللہ سبحانہ و تعالی سورہ توبہ سندر فرماوان فریح المکلفون بمقعدہم خلاف رسول اللہ و کرہوا ان یجاہدوا باموالہم و انفسہم فی سبیل اللہ رب العالمین فرماوان سورہ توبہ سندر غزوہ تبوک نش پتھ روزن والی منافق اس یم اس
يعني پان تغيهم زبردست خوشت مطمئن قات پر رسول الله صلى الله عليه وسلم سيد گينيهم جان کرن خاطر پات روزنس پر واسم خوش اور بي پانن مال پانن جان امي زري الله سبحانه وتعالى سنی وچ مز جهاد کرون يقول يمو ناپسن بي ونو وقالوا بيون كمو لا تنفروا في الحر هي زبردست گرمی شو شدتش گرمی 30 ڈگری 35 ژجی 55 ڈگری گرم لا تنفروا في الحر منيرو گرم اسندر يدس بي سلا اسندر وانو اج وس بس اج وس کریس اج وس زبردست عذاب سات گرمی مز قل فرمایو يا رسول الله صلى الله عليه وسلم نار جهنم اشد حرا نار جهنم چ يم کوت سخت ديس ات ايت صدر شو الله سبحانه وتعالى فرماوان منافقين ات اسم پان خوش کہ اس روت پات بے کرنا جہاد کی یوت یوت پر کرنا میں اکتفا کی خصلتی ہزوس يمون باقين مسلمان وقالوا لا تنفروا في الحر ها گرم شو اور مے نیرو الله سبحانه وتعالى يمن آياتنا اندر اس يهي قد سمجاوان منافقن يز دائم خسلت تيم چه رچ قائمي نش لوكن منع کران تيم چه رچ قائمي عرشن کران پد رکاوت کران پد شکوک تراوان شبهات تراوان مختلف چیزو سي اور دور حاضرس اندر شو کثیر تعداد ام قسم کے لوكن يون يم شکوک تو شبهات چه دينس متعلق تراوان عقائدن متعلق تراوان منهجس متعلق تراوان دعوتس متعلق تراوان اعمال صالحاتن متعلق تراوان رسول الله صلى الله عليه وسلم سن يم سنن چ تمن سننن متعلق شبهات قرار پد لوكن دور کران هي سنن چھوڑ ضروری فرض پرو يكفي لك چاني خاطر شي كافي اور يوسي كارن بول أمس شاید دون منٹن خاطر تسکین ملان دل ظاہر چھس بہ کارنام کران بہ چھس دینش دعوت دیوان نہ یہ چھ منافقن ہند سو پروگرام پکناون یس تم وقت تہ مو کور یہ وقت موجود اس محمد رسول اللہ صلی اللہ علیہ وسلم آج بھی ایسے لوگ یم سے یم شکو تو شبہات کرنے پد لہذا شید یم خسل اس پس پنس پنس پار سامین کہ اس کتت اسم شاء الله تعالى بچين ارشن بنا لوكن نيكي هزر قائمين اندر ترهيم خصلت رب قرار بيان ويقبضون عيديهم رب العالمين سجي وات اندر خارج کرنس اندر استم پانون ات پات رتا تم اس پانون ات بان تاوان چونك يو زنی دنیا يا دنیا سندر يمست يوتا مال شميران يدين وولت عطا كرن وولش الله سبحانه وتعالى اشوشان كائنات اسندر دکان اشوشان كائنات اسندر کارخان منڈی باقی باقی چیز شیس وشان بظاہر یم ساری چ ظاہری اسباب دکان اس پر تارون ملازمت اس گسون زمین اس پر گسون باقی باقی چیز یم ساری چ ظاہری اسباب مگر حقیقت اسندر رزق آسمان پیٹ یوان اور سوزن وولش اللہ سبحانہ و تعالی اویش اگر اس گور کرو بازر سندر حت بج دکاندار بازر سندر حت بج اکی قسم اک دکاندار اکوئی سودا کنان مگر اکی سیوان گراہ بیس نیوان گراہ کی گامس مز حت بج مزور مگر دہن بنان مزور نمتن مزور بنان مختلف اكوي شوب شو كام شاكوي مار اكس كام بيشن كام كين اكس ميلان بيش ميلان كين اتشوشان استفاوت يكي تفاوت كاش يشو الله سبحانه وتعالى سنهو گو يشو ظاهري سبب سوان دوكان سنيرون ظاهري سبب سوان نوكري كارن مار مسبب شو اصل الله سبحانه وتعالى كاش رب فرمان سورة زكرو فسندر نحن قسمنا بينهم معيشتهم في الحياة الدنيا اسيج يم تقسيم چه کران يا دنیای زندگی اندر يم اندرمیان معيشت مال و دولت يه ريزق يه تقسيم کران بول شو الله سبحانه وتعالى
منافقن كش خصلت منافق يمال حاصل كران مگر پتہ چھ رب سنز وتہ مز خرچاوان کی اتھ مقابل يم مومنین چھ آسان تہندین اوصافن اندر اکھ صفت رب کران بیان کہ یم چھ خرچاون وول آسان اللہ سبحانہ و تعالی فرمان سورہ السجدہ اندر تتجافا جنوبهم عن المزاجع يمشي تيملو تيم صاحب ايمان يم پن لڑچ دور تھوان کمنش بسترنش ويدعون ربهم خوفا وطمعا يم پکاران چ پنس روبس رب العالمين خوفا سندر امید سان ومما رزقناهم ينفقون بيش تم منز خرش کران یہ ریزق شو دیوان اللہ سبحانه وتعالى يتو يوتي كي الذين يؤمنون بالغيب يمشي تيم يم ايمان شنان غابس بر ويقيمون الصلاة بيش نماز کران قائم ومما رزقناهم ينفقون اور ہم نے ان کو جو کچھ رزق عطا کیا ہے اس میں سے یہ اللہ کی راہ میں خرش کرتے ہیں گو ایک سیڈ مومن مومن ان صفت چھ خرچاون منافقن ہن یو صفت تم چھ رکاوان تم چھن مال رب العالمین سنز وت اندر خرچ کران کی تمن چھ گسان یت اس پنس استراس اندر ونان چھ ککرن گسان کراہت گسان مساجدن دن مدارسن دن محتاجن دن فقراہن دن مس محتاجن دن یتم یت یتیمن دن ضرورت مندن یہ مال دن رچن کامن مز خرچاون یہ ککرن گسان یہ مصیبت یوان امہ سات امس مگر ات مقابل رب العالمین سنز بغاوت اندر رب العالمین سنز نافرمانی اندر رب العالمین سن حدود پھیلانگ اندر رب العالمین سن شریعت پامال کرنس اندر چھم یعنی برزا و رقبت مال خرچ دور حاضرس اندر یل اس نظر تراو بیت پنس مسلم معاشرس پہ یت چھ وچان کچھ تم مسلمان یمن رب العالمین واقعی سوزمت کرورن مز اربن مز خربن مز رب العالمین کرین سارنی برکت سارنی ہندس مال زراعتس کرین برکت مسلمان گس آسن فائنانشلی واری زیادہ ساؤنڈ مگر پتہ گس واقعی طور تم اوصاف امس اندر آسن یم مومنین تو مسلمان بیان کر اللہ سبحانہ و تعالی نہ کہ تم اوصاف یم منافقن ونکس اس پنس مسلم معاشرس اندر وچان تھی وچو پنس سوسائٹی اندر پن گام لیولی پہ کتہ تم یہ مالدار یل سے امس بروٹ کن گسک مسجد شریفس میٹنگ کہین امہ خاطر دہ پوس ہاتھ روپی نیر امس زورے ست مشکلی سان یل کہ زن امس طاقت آسان کم سے کم پنژہ ساس روپیے دنک یہ امس طاقت آسان یہ ہک پنژہ ساس ات مقابل امس صبحس معذرات کور نیچس معذرات گیون والس یہ پنژہ ساس دان گیون والس یہ لچھ دان یہ کیا کران یہ منافقن ہز خصلت یہ منافقن ہز خصلت رب سنز نافرمانی تو بغاوتس اندر خرچاون ماسس کٹائی کر یہ ضروری محتاج آو مسکین آو اہند خاطر امس دہ روپی نیران مگر پانچ ہت تو ساس ات کلس لاگن خاطر پت یہودن سٹائل بناو خاطر امس ہر ساس روپی نیران یہ منافقوں کی خصلت ہے یہ رب سنز بغاوت یم ہاتھ کاٹ کر پنس کلس یہ رب سنز بغاوت ات مز مال خرچاوان مگر غریب چھس بروٹ کن آسان ات دورت بشپت اہند خاطر اہند چند مز دہ روپی نیران کی یل و نیرن تہ کن سات تم سات امس بوڑ طوفان یوان یت اس پنس اصطلاحس اندر ونو دہن دہن چھ امس آرام یوان بےقرری چھس گسان اے از مشید ول مولوی صوب آو ات چلیم نہ کہین نماز ست مشید پڑا من گوس مجبور اگر مولوی صوب یہ تیل بہ کرہا کہ کی مجبورن پیوم ساس روپیے دن رت وادن چھ یہ گرکین آسان یہ کتھ دہراوان گرکین یوت تہ کہ ہمسایس ونان اکسی اکسی پتہ چھ پھلن دایو مولوی صوب پتہ دیت مے ساس روپیے مشین پھلن دہ یہ کیا دان بابر یہ امہ کتھ ہز دلیل دان کہ دل تو میرا نہیں چاہتا تھا مگر مجبور ہو گیا میں یہ منافقن ہز خصلت ات مقابل اللہ تعالیٰ سنس بغاوتس اندر اک سڑی چھ نتن مسلمان امس چھ بچارس پلو پوشاک کہین یہ چھپایا پن جسم امہ خاطر اگر ثہ روپیے ساس ون یہ نیران کی
مگر پنٕنہِ کورِ مردن ہِنٛدۍ پَلو اَنٕنۍ تہٕ تٔمِس لاگنہٕ خٲطرٕ چھی ژےٚ 10,000 رۄپیہِ نیران. یہِ چھَنہٕ مُنافِقن ہِنٛز خصلت تہٕ یہِ کٕمَن ہِنٛز خصلت چھِ؟ اَوَے چھُس بہٕ وَنان اگر أسۍ غور کَرو یِمن آیاتَن پٮ۪ٹھ یِمن خصٲیلن پٮ۪ٹھ یِم مُنافِقن رۄبَن بیان کٔرۍ أسۍ لَبو مُسلمانن ہُنٛد کثیٖر تعداد أتھۍ اَندر مُبتلا. اللہ سُبحانہُ وتعالیٰ فرماوان یقبضون یِم چھِ بنٛد تھاوان کیٛاہ تھاوان بنٛد ایدیہُم پَنٕنۍ اَتھٕ یِم چھِنہٕ رۄبہٕ سٕنٛز وَتہِ منٛز خرٕچ کران کیٚنٛہہ رۄبہٕ سٕنٛدِ دیٖنہٕ خٲطرٕ خرٕچ کران کیٚنٛہہ ہاں رۄبہٕ سٕنٛز بغاوت رۄبہٕ سٕنٛز نافرمٲنی باقٕے باقٕے خُرافات بِدعت رسوٗمات اَمہِ خٲطرٕ چھِ یِمن پونٛسہٕ نیران. أمِس شخصس وۄنۍ موج مول گُزریو بیٚنہِ گُزرے خانٛدارٮ۪ن گُزرے اولاد گُزریو یہِ چھُ دپان أمِس چھُ صدقے جاریہ تھاوُن صدقے جاریہ ییٚلہِ أمِس گژھو مشیٖدی یہِ 15 درسگاہس دی 10 مِسکیٖنس دی 5 ژوٗرِم یۄس رۄبہٕ سٕنٛز بغاوت چھُ اتھ لاگہِ 1,00,000 رۄپیہِ. یہِ چھَنہٕ مُنافِقن ہِنٛز خصلت تہٕ یہِ کٕمن ہِنٛز خصلت چھِ؟ یہِ ژےٚ کَرُن چھُے رۄبہٕ سُنٛد حُکُم تہِ چھُکھ نہٕ کران کیٚنٛہہ تَتٮ۪تھ چھُے کَکُرُن گژھان نہ بہٕ کیازِ نِمَتھ مسجِد اَمہِ منٛز کیٛاہ نیرِم بہٕ کرٕ بوٚڑ بنڈار سٲری اَنکھ کھیٚنہِ پیٖر صٲب تہِ کھیٚنہِ نٮ۪بر نیرِ کَتھا دَپن پٔزۍ پٲٹھۍ اوس ماجہِ ہُنٛد فرما بردار یُتھ کوٚرنہٕ ژوٗرِم ساسو لُکو کھیوٚو بَتہٕ کران کیٛاہ چھُ نافرمٲنی رسولِ رحمت صلی اللہ علیہ وسلم. یُس مال رۄبن دِتُے یہِ مال اوسُے خرچاوُن رسول صلی اللہ علیہ وسلم اطاعتس اندر خرچاوان کَتھ منٛز چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ نافرمٲنی. بیاکھ خصلت رب العالمین بیان کران نسُ اللہ ژوٗرِم خصلت یِم چھِ رب العالمیٖنس مشراوَن وٲلۍ یِمو مشرو اللہ سبحانہُ وتعالیٰ اور یۄس یہِ کَتھ چھُ رۄب فرمان یہِ چھِ جامع مطلب کیٛاہ چھُ اَمیُک یعنی یِمو ہسا کوٚر اللہ سبحانہُ وتعالیٰ سُنٛد دیٖن نظر انداز رب العالمیٖن سٕنٛدۍ عوامِر احکام فرٲیض پسہِ پُشتہٕ ترٲیِتھ رب العالمیٖن سٕنٛدِ یادٕ نِش گٔے غٲفِل یِہُنٛد دِل گوٚو خٲلی رۄبہٕ سٕنٛدِ محبتہٕ نِش یِہٕنٛز زبان گٔے خۄشِک رب العالمیٖن سُنٛد ذِکِر کرنہٕ نِش نہ چھِ یِہٕنٛزِ زیٚیہِ ذِکِر رۄبہٕ سٕنٛدۍ نہ چھِ یِہٕنٛدِس دِلس اندر رب العالمیٖن سُنٛد محبت بٔلکہِ یِم چھِ غٲفِل روٗزِتھ رۄب العالمیٖن سُنٛد دیٖن پسہِ پُشتہٕ ترٲیِتھ پنٕنٮ۪ن لذاتن اندر پنٕنٮ۪ن مصروٗفیاتن اندر پنٕنٮ۪ن مشغوٗلیاتن اندر یِتھ کٔنۍ نفس چھُکھ وَنان یِتھ کٔنۍ چھِ زندگی گُزاران پنُن دۄہ تہٕ راتھ کَٹاوان دیٖنن کیاہ ووٚن رۄبن کیاہ ووٚن رسول رحمت صلی اللہ علیہ وسلمو کیاہ فرمو امیُک چھُنہٕ یِمن پرواہ آسان کیٚنٛہہ. ییٚلہِ تُہۍ نظر ترٲیِو پنٕنِس معاشرس یَتھ معاشرَس اَندَر وٕچھو تُہۍ أسۍ مُسلمان چھِ أتھۍ اَندَر پھٔسِتھ ہم نے اللہ کے احکام کو بُلا دِیا ہم نے اللہ کے فرایض کو بُلا دِیا ہم اللہ کے دیٖن سے غافِل ہو گٔے اور زندگی کِتھ کٔنۍ چھِ أسۍ گُزاران پنٛنیو خٲہِشاتو مُطابِق پنٛنیو نفسٲنی خٲہِشاتو مُطابِق یِتھ کٔنۍ مےٚ دِل چھُ وَنان یِتھ کٔنۍ مےٚ سوسایٹی وَنہِ یِتھ کٔنۍ مےٚ معاشرٕ وَنہِ یہِ مےٚ معاشرُک تقاض چھُ یہِ مےٚ معاشرٕ وٕنکٮ۪س اپیٖل چھُ کَران مےٚ چھُ اَمے مُطابِق گُزارنہٕ زِندگی اَدٕ رۄب العالمیٖن سُنٛد دیٖن چھُ یہِ گژھِ نہٕ نعوذ باللہ لَتہٕ مٔنٛزۍ تہِ گٔژھۍ تَن چٲنِس دِلَس اَندَر چھُ بے شُمارَن ہُنٛد محبت مالُک محبت دولتُک محبت شہرتُک محبت زَنٮ۪ن ہُنٛد محبت اولادَن ہُنٛد محبت مگر اللہ کی محبت کَتھ ہے سٲنۍ زیو یۄس چھُ اَتھ زیٚیہِ پٮ۪ٹھ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد شُکُر گُزٲری پرٛٮ۪تھ کٲنٛسہِ ہُنٛد تذکِر آسان مگر جِس اللہ نے یہِ زبان دی ہے اس کا ذِکِر کہاں ہے أمِس رۄبہٕ سُنٛد ذِکِر کَتہِ سٲنۍ زیو چھِ دۄہَس صِرف غٲرَن ہِنٛدۍ تعریٖف کَران غٲرَن ہِنٛدۍ بیان کَران بیان غٲرَن ہِنٛدۍ باقٕے چیٖز کَران اقوال بیان مگر اللہ کی بات جباتی ہے تَمہِ ساتہٕ چھِ سانہِ زیٚیہِ لوٚبُر گژھان سانہِ زیٚیہِ چھُنہٕ رۄبہٕ سُنٛد شُکُر تہِ نیران کِہیٖنۍ. اللہ سُبحانہُ وتعالیٰ فرماوان اِسْتَحْوَذَ عَلَیْہِمُ الشَّیْطَانُ یِمن پٮ۪ٹھ گوٚو شیطان غٲلِب مُسَلَّط فَأَنسَاهُمْ ذِکْرَ اللّٰهِ بس یِمن گوٚو مٔشِد شیطانن کوٚرُکھ مشرف رب العالمین سٕنٛز یاد اولائک حزب الشیطان یِم چھِ شیطان سٕنٛدۍ ساتھی شیطان سُنٛد لشکر
الا ان حزب الشيطان هم الخاسرون يا تيو شيطان سن لشكر يش خسار دو يم شيطان گو مسلط ابلیس گو مسلط اور يكمي شو مسلط گسان تم شخص يهون دل گو رب سن یاد نش خالی يهون زبان گئی رب سن یاد نش خالی ولا تكونوا كالذين نسوا الله ما بينو تيما پر يما مشروع الله سبحانه وتعالى فانساهم انفسهم اس مشروع پتی من پنی زندگی ہن مقصد آج یہی حالت بنی ہوئی ہے والله العظیم پور سانس معاشرہ سندر ہم نے اللہ کو بلا دیا ہم نے اللہ ہم اللہ کی یاد سے غافل ہو گئے ہم نے اللہ کے دین کو پشت پشت چھوڑا اب ایسی سانس معاشرہ سندر نئی نئی چیز رونا ما گسان نئی نئی چیز روٹ کن یوان یعنی انسان اس تصور سے من شاہ سان یعنی ذہن سے من شاہ سان کم چیز رونا ما گسان واقعہ سبدان کیوں ہم نے اللہ کی دین کو بلا دیا آج سانی زندگی اندر 99% مسلمان اندر سود مر کوئی ٹس سے مس ہوتا ہے کون شای احساس پانی جب وہ سود کھوان اور علمیہ چھو یہ سود کھانا وول سودی کاربار کرن وول یہ نظام چلاون وول چھو پات پان پان صحیح آسنش دلیل کران دیش بلا دیا رات اس ڈاکٹر اسرار سے مناکیلی باگو بوزان اج سود اس متعلق سوز فرماوان سود شراب تو کھنزیر شراب اس تو کھنزیر اس مقابل یو سخت ترین گونا چھو سکے سود کیا سود یو چھو سگانا یت ربن من یشو میں اس جنگ کرو شراب اس تو کھنزیر کھن اس من ربن یشو میں اس جنگ کرو مریم سود کیو سود رو نکی امنیش باز آو نکی چھو جنگ کران کمی سی رب العالمین سی تمیشنا واریا فالوور اسرار سمجھنا بے شمار فالوور مگر یم تو ہن فالوور چھ یہ کتھ مانن نتن تو ہنس کی کیا اس مانن نہ تی کیا جی شتی من پنس نفس اس خلا سور ایمانن تم جہاد ہے اسلامی نظام ہے اسلامی حکومت ہونی چاہے اچھا ہے سور ایمانن مر اسرار صاحب سور نہ مانو نی کی اس دار الحرب سند اس تے خوش گس تن کھمو اس عالمیہ یت کوس اور اللہ سبحانہ و تعالی فرمان سورم خصلت یس من منافقن چھ نس اللہ یم چھ اللہ تعالی اس مشراں پر نس یہم اللہ تعالی ہن مشرے یم یم اس روق مشرائی تم اس گن دنیا ہست اخر اس اندر کہے ما بین تو مددگار یم اس روق پنی زندگی ہن مقصد مشرائی تم اس گن کہے تم ما بین تو مددگار بین اللہ سبحانہ و تعالی چھ یمن آیاتن اندر سورم خصلت بیان کران گونیش یا مرون بالمنکر منافق چھ کمیش دعوت دیوان منکرش دعوت دویم وین ہونا ان المارو منافق چھ رکاوان رسیو قائم نش ترم و یقبضون ایدیہم یم چھ بکل کران یم چھ رب سن وت مز خرچاوان کی ژورم خسرت اللہ سبحانہ و تعالی کران بیان نفس اللہ یمو مشرو مشران مراد رب سن دین مشرو امنیش گئی غافل یم مغربن مونو تی کورک ایکسپٹ یہ قرآن ونک تی مان خاطر چھم تیار ات مقابل وچک صحابہ صحابانی زندگی تمن کوتا خوف اس عمر رضی اللہ تعالیٰ عنہ اس شخص شو ونان حذیفہ رضی اللہ تعالیٰ عنہ یتوی یوت ون مے یمن منافقن ہن سے نا ون رسول اللہ یتوی ون عمر ما تحت مز یہ خوف عمر رضی اللہ تعالیٰ عنہ یوتا تھوت صحابی مگر ہم کہاں ہیں اش پانچ وقت نماز بس کیا عمل کری اش سمجھان اش جنت ٹھیک در یل کی سن حقیقت اس اندر والله العظیم اس اندر اکثر اعمال منافقن اعمال چھ اللہ تعالی دین سمجھ توفیق سمجھ مت عمل کرن توفیق